یُس یہِ اِنسان چھُ یہِ چھُ پَنٕنِس رۄبہٕ سُنٛد ناشُکُر. سورُے ٲسۍ تہِ کیٛاہ چھُ یہِ وَإِنَّهُ عَلَى ذَلِكَ، اور بیٚیہِ چھُ پانہٕ یہِ گواہ اَتھ پٮ۪ٹھ، چھُ رۄب دِوان گوٲہی کہِ اِنسان چھُ گواہ کہِ بہٕ چھُسا ناشُکُر کِنہٕ بہٕ چھُس شُکُر گُزار بَنٛدٕ رۄب سُنٛد. یہِ چھِ ہر کٲنٛسہِ اِنسانَس پَے. اور اَمیُک اَکھ وجہ چھُ اَمہِ پَتہٕ اللہ تعالیٰ کیٛاہ بیان کَران، وَإِنَّهُ لِحُبِّ الْخَيْرِ لَشَدِيدٌ، أمِس چھُ بے اِنتِہا محبت أمِس کَمیُک دُنیُک. تیٚلہِ ٲسۍ وٕچھان یہِ چھُ آمُت کَمیُک بیان کَرنہٕ، دُنیا أتھۍ دُنیاہَس تہٕ ٲخرَتَس چھِ کَشمکَش. أتھۍ منٛز چھُ اِنسانَس یا چھُس ٲخرَت قۄربان کَرُن تہٕ رَٹہِ دُنیا، یا چھُس دُنیاہَس منٛز قۄربان کَرُن تہٕ دُنیا تہِ بَنایہِ اَسہِ اللہ تعالیٰ اور ٲخرَت.